بڑِ پہن اکھ صلواتھا۔ وسہِ حکمِ خدا۔ محمد مصطفیٰ کھسہِ۔ ممبرس پٮ۪ٹھ بِہِن وۄنۍ پانہٕ جناب محمد۔ بِہِن أتھۍ پٮ۪ٹھ بِہِن۔ تَوَے چھُکھ ووٚنمُت کینٛژھو، میدانِ غدیٖر گژھِ دۄیہِ لٹہِ قٲیِم۔ اکھ گوٚو دُنیاہس منٛز اکہِ لٹہِ، دُنیاہس منٛز ییٚمہِ ساتہٕ ممبر اوس اکُے، خطیٖب ٲسۍ زٕ، اکھ اوس پانہٕ رسول اعظم، بیٚیہِ اوس پانہٕ جناب امیر المومنین۔ تمہِ وِزِ ووٚن شاعرو، کیٛاہ ووٚنُکھ؟ دوٚپُکھ، "الیوم قران النجمین الازہرین وقران القمرین الابلجین وقران الشمسین المضیئتین۔" آز کیٛاہ وٕچھان؟ آز چھِ اکے طرفہٕ نبس وقت دۄیو آفتابو عروج کوٚرمُت، دۄیو مہتابو عروج کوٚرمُت، دۄیو تِمو نوٗرو عروج کوٚرمُت، یِہنٛدِ سۭتۍ سٲرسٕے کائناتس شوٗب چھےٚ۔ اکھ گوٚو ییٚتہِ میدانِ غدیٖر قٲیِم، بیٚیہِ گژھِ تتہِ میدانِ غدیٖر قٲیِم۔ ییٚلہِ ساس پایہِ ممبر لگہِ، ممبرس پٮ۪ٹھ کھسہِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ خداوند کریم سٕنٛز آواز یژھِ، یا رسول اللہ، نہ کُنُے زٔنۍ نہٕ، بلکہِ پانس سۭتۍ کھٲلِن خطیٖب سلونی تہِ پانس سۭتۍ۔ خطیٖب سلونی کھٲلِن پانس سۭتۍ۔ بِہِن أتھۍ پٮ۪ٹھ بِہِن۔ سارنٕے یاد مولا سٕنٛدِ شوقہٕ لولہٕ، اَکہِ لَٹہِ ہیٚیہِ زِ بر زبان۔ سۭتۍ بیہنس شاہ، یعنی حضرت علی، سۭتۍ بیہنس شاہ، تاج لٲگِتھ سا۔ ماشاءاللہ، صلوات کیٛاہ پٔرِو تۄہہِ؟ یہِ یکھ ندا بِہِن أتھۍ پٮ۪ٹھ بِہِن۔ یاد سۭتۍ بیہنس شاہ تاج لٲگِتھ۔ تمام لُکھ آسن وٕچھان، اہلِ محشر آسن، أسۍ تہِ آسو موجوٗد، وٕچھان آسن کیٛاہ کرِ پیغمبر خدا۔ دِیِو بۄن کنہِ قطار کُرسین، بِہِن سٲرۍ پیغمبرو، پننہِ پننہِ مرتبہٕ آسن بِہٲنی۔ چھُنہ اللہ تعالیٰ فرمان، "فضلنا بعضهم علی بعض"، کینٛژن پیغمبرن چھِ کینٛژن نبیَن پٮ۪ٹھ فضیلت۔ تِم آسن پننہِ پننہِ مرتبہٕ۔ پیغمبر آسن بۄنہٕ کُرسین پٮ۪ٹھ، ہیٚرِ آسہِ سرور کائنات تہٕ امیر کائنات ممبرس پٮ۪ٹھ۔ بس مےٚ مۄکلو ژٹُن، ژٹُن گوٚو نا، مےٚ ژوٚٹ سورُے۔ ژٹہٕ نہٕ کینٛہہ، بہٕ واٹہٕ سورُے۔ اکثر چھُ لوٗکھ وَنان چھِ، "مےٚ ژوٚٹ سورُے۔" یعنی مےٚ ترٛایہِ چھیٚرِ کینٛہہ نہٕ کینٛہہ، مےٚ ژوٚٹ۔ بہٕ چھُس نہٕ ژٹنٕچ کوٗشِش، بہٕ چھُس کران واٹنٕچ کوٗشِش۔ یعنی ییٚمِس مےٚ ترٛوو، بہٕ کَتھ جایہِ تُلہٕ پَتہٕ تہٕ بہٕ وَنہٕ۔ تانۍ کیٛاہ کرِ؟ تانۍ پھیرِ جناب علی مرتضیٰ علیہ السلام جناب رسول خدا، یا رسول اللہ، تۄہہِ بوٗزوٕ دُنیاہکٮ۪ن لوٗکن ہُنٛد داد؟ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد داد بوٗزوٕ؟ یار، اَوٕ یا علی، مےٚ بوٗز داد۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد داد بوٗزُم، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس دادس ووتُس تہِ یا علی۔ تانۍ تُلہِ وۄڈِ پٮ۪ٹھ شیرِ خدا، امام شیرِ خدا۔ تانۍ تُلہِ وۄڈِ پٮ۪ٹھ امام شیرِ خدا۔ پھیرِ رسول خدایس کُن۔ مےٚ دِژ تۄہہِ وننہٕ، یُتھ گژھِ بہٕ ونہٕ کُنُے زوٚن۔ تیٚلہِ تگیٛا ونُن، نہ تگیٛا ونُن، مگر تۄہہِ تگیو ودُن امیر المومنین۔ ییٚلہِ پھیرِ رسول خدایس کُن علی علیہ السلام، ہاوٮ۪س بنا چھۄکھ ابن ملجم۔ تتہِ یا رسول کتام ہیٚتھ راتس کوٚرنم تدبیٖر، کوٚرنم۔ یا رسول، کتام ہیٚتھ راتس کوٚرنم تدبیٖر ابن ملجم۔ کیٛاہ کوٚر ابن ملجمن یا رسول اللہ؟ دیُتنس مہر کنہِ سر میون۔ ژھانٛڈانٕے پٔتمہِ پہر درٛام ژھانٛڈ۔ عزادارو، ہمیشہِ بوٗزِو عالمن تہٕ ذاکرن ہٕنٛدِ زیوِ واقعہ امیر مصائب علی علیہ السلام۔ آز بوٗزِو مولا سٕنٛدِ زیوِ، یا علی، ژےٚ کیٛاہ آے پیش؟ مولا ونان، پٔتمہِ پہرٕ درٛام ژھانٛڈانٕے ابن ملجم۔ مولا علی فرماوان، دپان، قٲتل روٗد مسجد برس پٮ۪ٹھ۔ مےٚ یامت سجدٕ پٮ۪ٹھٕ سر تُلُم، پوٚرُم تکبیٖر تہٕ سجدٕ پٮ۪ٹھ سر تُلُم تہٕ کوٚرُم تکبیٖر۔ توے علامہ حسن رضا فرماوان، دپان، یہِ کۭژاہ قیامت چھِ۔ اصوٗل چھُ، ییٚلہِ أسۍ سجدس والو سر، ییٚلہِ أسۍ سجدس والو سر، یورٕ ییٚلہِ سجدس چھِ والان، أسۍ چھِ والان رس، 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 تھاوان چھِ سجدس پٮ۪ٹھ سر۔ مگر ییٚلہِ اورٕ تُلو سجدٕ پٮ۪ٹھ سر تھوٚد، رس، رس ما چھِ تُلان؟ أسۍ چھِ ہُک تُلان سر تھوٚد، ہُک۔ یہِ چھُ سون اصوٗل سجدُک۔ مولا ووٚتھ یورٕ رس رس ترٛووُن سجدس پٮ۪ٹھ سر۔ اورٕ تُلُن ہُک سان سر تھوٚد، یا تُلُن سر تھوٚد، پٮ۪ٹھ ووٚتھ شمشیر۔ پٮ۪ٹھ ووٚتھ شمشیر۔ پٮ۪ٹھ ووٚتھ شمشیر۔ دوبارٕ پیوٚو بیٚیہِ سجدس پٮ۪ٹھ علی مرتضیٰ۔ لایہِ نم زہر کربل، نماز پرانٕے بہٕ مورنس نماز پران۔ ییٚلہِ مولا پانہٕ وَنہِ بہٕ مورنس نماز پران، اَمہِ پتہٕ چھا بوزُن کینٛہہ؟ آگ سون مورُن نماز پران۔ مولا چھُ ونان، رسول خدا چھُ اوٚش ہاران، مگر وُنہِ چھُ رسول خدایس عمامہٕ سرسٕے پٮ۪ٹھ، وُنہِ چھَس عبا قبا لٲگِتھٕے، وُنہِ چھُس عمامہٕ سرسٕے پٮ۪ٹھ، مگر علی مرتضیٰ سٕنٛز مُصیبت بوزان پتہٕ چھُ ودان، رسول خدا چھُ ودان، دپان چھُس بہٕ کُس ستم ونے یا رسول، دوبارٕ سجدس دوبارٕ۔ بیٚکھ ترٛوونس یا رسول اللہ، بیٚکھ ترٛوونس۔ سجدس پٮ۪ٹھ ترٛوونس یا رسول اللہ۔ بہٕ ونے اکہِ لٹہِ، اورٕ ووٚتھ مولا سجدس، سجدٕ پٮ۪ٹھ تُلُن سر تھوٚد، یا تُلُن سر تھوٚد، پٮ۪ٹھ ؤژھ شمشیر۔ دوبارٕ سجدس پٮ۪ٹھ ترٛوونس یا رسول اللہ۔ دوبارٕ۔ چھُ مولا ونان، یا رسول اللہ، أمۍ ابن ملجمن، مےٚ تُجاو سجدٕ پٮ۪ٹھ سر، بیٚیہِ وَن، بیٚیہِ وَن۔ مےٚ تُجاو سجدٕ پٮ۪ٹھ سر تھوٚد، یا تُلُم سر تھوٚد، پٮ۪ٹھ ؤژھ شمشیر۔ یِمو مسجد کوفہ وُچھ، یِمو محراب وُچھ، یِمو ممبر وُچھ، یِمو نجفُک روضہٕ وُچھ، یِم نرِ شیرِ خداے سٕنٛدِ ناوٕ، یِمن وُچھنَے روٗد، تِم دِن وترٕچ باکھا۔ یا رسول، یا رسول، دوبارٕ۔ خدایا شفیع شیعہ امیر المومنین، یِم مُشکِلن منٛز گیٖر دوستا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس کر آسان۔ یہِ ہٲوۍنو مولا مسجد کوفہ، روضہ امیر المومنین، زیارت کربلا۔ بہٕ کُس ستم ونہٕ یا رسول۔ یا رسول اللہ، دوبارٕ سجدس پٮ۪ٹھ ترٛوومَس، یا رسول اللہ۔ یہِ بوٗزِتھ، یہِ باکھ حضرتس بُتھِ کِنۍ پین پتھر۔ اللہ اکبر۔ مگر وُنہِ آسہِ عمامہٕ میدانِ محشرس، وُنہِ آسہِ پیغمبر صٲبس عمامہٕ سرسٕے پٮ۪ٹھ، قبا آسہِ وُنہِ شاننٕے پٮ۪ٹھ، نہ دیُتُن وُنہِ عبا قباہہِ چاکھ، نہ وولُن سرٕ پٮ۪ٹھٕ عمامہٕ۔ مگر ودان چھُ رسول خدا، تانۍ پیٚیہِ نوٗرِ زہرا میدانِ محشرس، أچھ وٹن صغیر و کبیر، سٲری وٹن أچھ۔ کیٛازِ؟ اورٕ ہا آیہِ فاطمہ۔ اورٕ آیہِ فاطمہ زہرا۔ سٲری وٹن أچھ۔ برونٛٹھ کُن کۄچھ ہٮ۪تھ شہزادٕ محسن وۄنۍ بابس ودان ودان۔ اے بابا، ییٚمۍ حضرت محسنن کُس خطا کریاو؟ بابا، ییٚمۍ شہزادٕ محسنن نزِ گاش دُنیاہُک زیوٗٹھُن، نزِ چون شیٖر، ییٚمِس مارن وٲلۍ ٲسی نہٕ کٲفِر، میون دروازٕ زالن وٲلۍ ٲسی نہٕ کٲفِر، تِم ٲسی مُسلمان، تِم ٲسی قٲری پان، تِم ٲسی حافظ قرآن۔ اللہ اکبر۔ رسول خدا وُچھ کورِ ہُنٛد منظر، ودنس تیٚلہِ ہوٚے تھَے۔ عزادارو، کۭتیاہ، کۭتیاہ بے اولاد، یِہٕنٛز کۄچھِ خٲلی چھِ۔ خدایا، حضرت علی اصغر چھِ شفیع بے اولادن کر اولاد صالح عطا۔ مگر تانۍ گژھِ بیٛاکھ قیامت ہا میدانِ محشرس۔ میدانِ محشرس منٛز گژھِ بیٛاکھ قیامت۔ بہٕ وَنہٕ پانے تُہۍ بوٗزِو۔ بہٕ وَنہٕ تُہۍ ؤتھِو۔ بیٚیہِ یِتھ کٔنۍ حضرت شۄربان کۄچھ ہٮ۪تھ علی آس۔ علی اصغر کھۄنہِ کِنۍ۔ دَپہِ، یا رسول جوانی، یا رسول یہِ مورہم دۄد چوان۔ یہِ مورہم دۄد چوان۔ رِوایتن منٛز، مےٚ دِیِو وقت پاکا، سُہ وَنہٕ، رِوایتن منٛز جناب فاطمہ زہرا نیرِ، یہِ گژھِ عرشِ عظیمس نزدیٖک، عرشِچہِ ہانکلہِ کرِ تھپھ فاطمہ زہرا۔ اللہ تعالیٰ سٕنٛز آواز یِیَس، یا زہرا، تُہۍ کیٛاہ چھِو منٛگان؟ تُہُنٛد منٛگُن کیٛاہ چھُ؟ جناب زہرا ونٮ۪س، خدایا، مےٚ ہاوُن امام حسین۔ مےٚ ہاوُن امام حسین۔ خداے سٕنٛز آواز یِیَس، زہرا، کِتھ پٲٹھۍ وٕچھن امام حسین؟ ژٕ وٕچھن تِتھ پٲٹھۍ، ییٚلہِ رسول خدا اوسُس شانس پٮ۪ٹھ رچھان۔ کِتھ پٲٹھۍ وٕچھن؟ دَپٮ۪س، نہ، مےٚ ہاوُن تِتھَے کٔنۍ، یِتھ پٲٹھۍ کربلا آخری زیارت کٔر جناب زینبن۔ یِتھ پٲٹھۍ کٔر جناب زینبن۔ تانۍ کیٛاہ گژھِ عزادارو؟ تانۍ وَسہِ أکِس طرفس امام سُنٛد بدن اِستادٕ۔ مگر سر روٚستُے، تٔمِس آسہِ نہٕ سر موٗجوٗد۔ سر آسہِ نہٕ امام حسین سٕنٛدِس بدنس منٛز۔ فاطمہ زہرا۔ ودان ودان بِہِو پتھر۔ مردٕچ پاکھا مگر پتھر بِہِو۔ ییٚلہِ تمام نبی پٮ۪ن کُرسِیو پٮ۪ٹھ ؤسۍ، تِہِنٛدۍ عمامہٕ پٮ۪ن ؤسۍ۔ خۄدا دی ابا چاو۔ ییٚلہِ جناب زہرا رٹہِ سر روٚستُے بدنس امام حسینس۔ بوٗزُم، بوٗزُم، ژےٚ مرنٕنۍ ترٛیش تہِ میٖجی نہٕ حسین۔ جناب زہرا کٔرِو یہِ بڑِ بڑِ ودُن قبوٗل۔ اکھ دعا کٔرِوس، دٔپِوس، خدایا، شفیع چھی حسین زہرا، یعنی جناب زہرا سُنٛد امام حسین۔ خدایا، اَسہِ تہِ کر ییٚمے ؤریہِ کربلہٕچ نجفٕچ زیارت نصیب۔ شفیع چھی امام حسین۔ بیمارو بیمار دارو چھِ امام۔ پرٛٮ۪تھ بیمارس کر ییٚمے آنہٕ شفایہِ کاملہ عطا۔ ژےٚ دفنس کیُتھ قبروار میوٗلٕے نہٕ حسین میون۔ سۭتۍ تھٲیِو۔ اکھ موج لٔج یورٕ۔ مسافر پوٚترو۔ کربلاہن واو۔ ییٚلہِ شاہ حسینس نالہٕ مَتہِ رَٹہِ فاطمہ، نالہٕ مَتہِ رٔٹٕن، یا زہرا، مگر سر چھی نہٕ امام حسین۔ سر روٚستُے بدن روٚٹ نالہٕ مَتہِ فاطمہ زہرا۔ بہٕ وَنہٕ پانَے، وَنُن چھُ یہِ مِثل ہنا سخت۔ تہٕ یُتھ کِس نہٕ بہٕ وَنہٕ پانہٕ، تُہۍ ؤتھۍ زِ، تُہۍ دِیِو تشریٖف سۭتۍ۔ کیٛاہ دِیہِ فریاد فاطمہ زہرا؟ دِیہِ فریاد، از ہو چھُ روزِ داد مسافرو، ولو میانہِ مسافر۔ میانہِ مسافرو، موج لٔج یور، موج لٔج یور۔ مےٚ اَتھِ دِتہٕ، مےٚ اَتھِ دِتہٕ ژٔٹۍ مٕتۍ۔ کَتہِ باچھی؟ مےٚ اَتھِ دِتہٕ ژٔٹۍ مٕتۍ۔ کُلۍ کَتہِ؟